فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد، اَسہِ تہٕ مُنٲفِقن درمیان چھِ یِہوٚے فرق، تِم چھِنہٕ زمزم خوٗب سیراب کٔرِتھ چٮ۪وان کینٛہہ، أسۍ چھِ چٮ۪وان۔ اور اَمہِ ساتہٕ گژھو نیت تہِ کَرٕنۍ، بہٕ کَمہِ نیت چھُس زمزم نوش کران۔ حضرت عمر فاروق ٲسۍ نوش کران، پتہٕ ٲسۍ فرمان، اللهم إني أسألك علما نافعا ورزقا طيبا واسعا وعملا متقبلا وشفاء۔ عمر فاروق ٲسۍ نیت کران، بہٕ چھُس اَمہِ موٗجوٗب چٮ۪وان، مےٚ گژھِ ہے نہٕ قیامت کہِ دۄہ تٔپِش ستاوٕنۍ کینٛہہ۔ وٕچھِو، ییٚتہِ چھِ زمزم چٮ۪وان، اثر کَتہِ گژھِ؟ لہذا أسۍ تہِ گژھو نیت کَرٕنۍ۔ کانٛہہ چھُ بٮ۪مار، خۄدا صٲبا، مےٚ کر شفا نصیٖب، مےٚ کر علمِ نافع نصیٖب، رزقس منٛز کَرُم برکت نصیٖب، رزقس کَرُم وسعت نصیٖب، بٮ۪مارٮ۪ن کَرُم شفا نصیٖب، بٮ۪مارٮ۪ن کر۔ ییٚتہِ چھِ زٕ بٔڑۍ محدث گُزریمٕتۍ، علامہ ابن حجر العسقلانی، سٲری پٔرِو رحمۃ اللہ، شارح بخاری، بیٚیہِ چھُ علامہ انور شاہ کشمیری، سٲری پٔرِو رحمۃ اللہ۔ مےٚ پوٚر یِمن دۄنوٕنی ہٕنٛدٮ۪ن سوانحن منٛز، یِم دۄنوَے وَنان، اَسہِ یُس اللہ تعالیٰ ہن علمِ حدیثس منٛز برکت کٔر، یہِ چھِ زمزمٕچ برکت۔ أسۍ ییٚمہِ ساتہٕ زمزم ٲسۍ نوش کران، أسۍ ٲسۍ اَمے نیت سان چٮ۪وان، اے اللہ، اَسہِ کر تہٕ علمِ حدیثُک فہم عطا، اَسہِ کر تہٕ علمِ حدیثُک۔ لہذا تِمن کٔر اللہ تعالیٰ ہن یہِ بختس یٲری۔